چون ناو کیٛاہ چھُ؟ میون ناو چھُ شویتا۔ ژٕ کتہِ چھکھ روزان؟ بہٕ چھَس دِلہِ منٛز روزان۔ ژٕ چھکھ واریاہ اصل کٲشُر بولان۔ ژٕ چھکھ کٔشیٖرِ پٮ۪ٹھٕ؟ آ، أسۍ ٲسۍ کٔشیٖرِ منٛز روزان 1998 برونٛٹھ۔ سُہ گوٚو جان۔ تُہۍ کتہِ ٲسِو روزان کٔشیٖرِ منٛز؟ أسۍ ٲسۍ روزان بانہٕ محلہٕ، سرینگرس منٛز۔ ژٕ کیٛاہ کٲم چھکھ کران؟ بہٕ چھَس کوکا کولاہَس منٛز نوکری کران۔ ژٕ ہٮ۪ککھٕ مےٚ تتہِ نوکری دیُنٲوِتھ؟ آ، کوٗشِش ہٮ۪کو کٔرِتھ۔ پنُن CV کر مےٚ ای میل۔ ژےٚ کیٛاہ چھُے پوٚرمُت؟ بہٕ چھُس MBA HRس منٛز۔ تہٕ ژےٚ چھے کینٛہہ ورک ایکسپیرینس تہِ؟ آ، بہٕ چھُس LGس منٛز HR intern. ٹھیٖک چھُ، توٚرُم فِکری۔ شُکریہ۔ چٲنۍ ای میل ID کیٛاہ چھِ؟ میون ای میل ID چھُ alice.bah@cocacola.com۔ اَدٕ سُہ گوٚو جان، تیٚلہِ کَرے بہٕ ژےٚ پَنُن CV forward تہٕ ژٕ کَرناو تہٕ مےٚ نوکری ہُنٛد اِنتظام۔ ٹھیٖک چھُ۔ یژھان۔